بور، منٛزس پھسیو لیٚدٕر جوڑ۔ ہورٕ گن، یورٕ گن، پروموشن، پروموشن۔ ہورٕ گن، یورٕ گن، پروموشن، پروموشن۔ ہورٕ بور، یورٕ بور، منٛزس پھسیو لیٚدٕر جوڑ۔ ہورٕ بور، یورٕ بور، منٛزس پھسیو لیٚدٕر جوڑ۔ أڑۍ چٮ۪وان تموک، أڑۍ چٮ۪وان ناس۔ اَسہِ کٔرِو پاس، اَسہِ کٔرِو پاس۔ أڑۍ چٮ۪وان تموک، أڑۍ چٮ۪وان ناس۔ اَسہِ کٔرِو پاس، اَسہِ کٔرِو پاس۔ ہورٕ گن، یورٕ۔ BRIEF، برٛف، ACCOUNT، accident, OF، of, THE، تھی، MINERALS، minerals, NEEDED، ندٕرۍ، NEEDE، ندٕرۍ، by the BODY، گاڑی، is GIVEN، گٮ۪وَن، BELOW، بالو، CALCIUM، کلکم، کلکم، IS، is، a، MAJOR، Mahjoor, MINRA، mineral, ELEMENT، علم، نہ، THAT، that, fat, ADULT، اڈل، ایڈل، نہ، PERSON، پیرسان، پیرسان، پیر، PER، پیر، SON، سان، پیرسان، CONTAIN، کنٹان، CHAPTER، chapter, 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 chapter. میانہِ خۄدایا، ییٚتہِ تہِ چھُنہٕ وۄتھان کِہیٖنۍ۔ بہٕ پَرے وۄنۍ نٮ۪مازٕے۔ گۄڈٕ چھُ کَرُن توبہٕ، بیٚیہِ چھُ پَرُن نوٚو کلمہٕ۔ میانہِ خۄدایا، بہٕ پَرے نٮ۪مازٕے، پانٛژِ وُہٕرۍ آو مےٚ تہِ وۄنۍ گاش أچھَن۔ میانہِ خۄدایا، ژٕے چھُکھ مۄنٛڈَن، نہ، ژٕے چھُکھ مِسکیٖنَن، بے بَسَن، لاچارَن اَتھٕ روٚٹ کَرَن وول میانہِ خۄدایا۔ 8 ؤرین درٛاس بہٕ پانے پاس، اَڑٮ۪ن جایَن درٛاس پھۄکہٕ پاس، لٮ۪کہٕ پاس، بنگولہٕ پاس، سہلاب پاس، دھماکہٕ پاس۔ میانہِ پروردگارا، آز ژھٕنہِ انہِ گٔٹ کٔرٕکھ حظ، انہِ گٔٹ کٔرٕکھ ہا پروردگارن۔ وۄہہِ بورڈ والیو، وۄہہِ بورڈ والیو، روٗدوو تتھ لیٖکھتٕے یوت تہٕ بورڈ پھُٹوو۔ میانہِ خۄدایا، کُس تاوَن ژھٕنُکھ؟ میانہِ خۄدایا، ژٕے چھُکھ بچاون وول، ژٕے چھُکھ بچاون وول۔ میانہِ خۄدایا، آز جمعہ دۄہ چھُس بہٕ، میانہِ خۄدایا، پھٔٹیو نہ۔ جانور کوٚرنکھ ہو؟ اے کٔرنیو زہر باد، مےٚ ہا دوٚپ خبر کُس موکلا تھایہِ ؤسِتھ۔ موکلا تھایی ؤسِتھ۔ ژےٚ کتہِ پٮ۪ٹھ چھےٚ جاے نمازا ترٛٲومٕژ؟ کر ژھۄپَس، میانہِ خۄدایا، ییٚمی جمعہٕکۍ پاس۔ میانہِ پروردگارا، یِہوٚے جمعہ چھُ ژھٕنی ؤسِتھ۔ کوٚرنکھ ہا جانمرگ آز آتھوار۔ راوتُک جمعہ، میانہِ خۄدایا، آز آتھوارِ دۄہ۔ دوٚپ مے، تاونہٕ سۭتۍ لٔگۍ دَپان ایٚگزام ہٮ۪ن۔ اَتھ دِکھ نہ۔ کیٛاہ ہو دِمہٕ؟ نہ، دِکھ ژٕ گۄڈٕ کَتھ، مےٚ نَے تَران فِکری۔ دِمہٕ کَتھ ہو، اَہَن۔ تُہٕنٛدِس فیوٗچرَس کوٚر یِمو سیوٚدُے پٮ۪ٹھٕ مُترٕ چاڑ۔ اَہَن، زہر باد پیوٚکھ، اَسہِ نَے ؤریَس پوٚر کِہیٖنۍ۔ تہٕ تِمو چھُو یَکجاہ۔ اَسہِ چھَنہٕ کٕہٕنۍ رٲومٕژ گاو کٔشیٖرِ ہِنٛدٮ۪ن۔ أسۍ ہو کَرو پانہٕ پروٹیسٹ۔ یِم کھِچرِ چھَنہ، یِم کورِ ہو، یِمو لوگ اَسہِ کلاسَن منٛز تہِ۔ اَسہِ اوس نہٕ، نَتہٕ ٲس نہٕ ماسٹرَن آسان پَیی یِمَن چھُ پَگاہ بوزناوُن۔ اورٕ اوس آسان ماسٹر، نہ حظ، آز چھِنہ یَتھ چَپٹَرَس۔ اَسہِ کیٛاہ ژھُن یِموٕے زہر باد، یہِ کہِ تِم آسن گَرِ کَران لِپُس۔ أسۍ کیٛاہ ہو کَرو؟ وۄنۍ دِیِو نو۔ دِمو، کیٛازِ دِمو نہٕ؟ یِمو چھُ تھوٚومُت پگاہ پروٹیسٹ۔ کَتہِ؟ مگر مےٚ چھُ پتہ، اَتہِ یِیو لال چوک۔ مگر مےٚ چھُ پتہ، تَتہِ پیٚنیو چوب۔ ہتاو چوب ہو دیُن۔ تور نا گٔژھِ۔ بہٕ ہاو کھٮ۪مہٕ گوٗلۍ، مگر بہٕ ناو کرٕ نہٕ یہِ فیل نیرُن برداش۔ مےٚ ناو چھُنہٕ، سانیو جدو ناو چھُ آز تام وٕچھمُت فیل۔ أسۍ تیٚلہِ کٔڑِکھ سکوٗل منٛزَے۔ او، زندگی نا بنہِ، پاس ہیٚکٮ۪کھ بیٚیہِ ؤری تہِ نیٖرِتھ۔ ہتو مےٚ حظ چھِ زندگی یِہوٚے۔ اَدٕ سا پانَس تام چھُ، میٲنۍ کٲم ٲس وَنُن۔ مےٚ چھُ پانَس تام۔ میٲنۍ کٲم ٲس وَنُن۔ چلو۔ تیٚلہِ نیرَے بہٕ۔ وۄتھ نیر، بہٕ تھاوَے تیٲری، اَسہِ چھُے پگاہ گژھُن احتجاج کرنہِ۔ ژوٗر سا کر۔ ہم کیا چاہتے؟ جانور کوٚرنکھ ہو، یہِ نا ؤنۍ زِ نہٕ تَتہِ۔ أسۍ ہا وَنو پَتہٕ، ہم کیا چاہتے؟ Mass promotion. آ۔ ہورٕ بورڈ، یورٕ بورڈ، منٛزس پھسیو لیٚدٕر جوڑ۔ ہورٕ بورڈ، یورٕ بورڈ، منٛزس پھسیو لیٚدٕر جوڑ۔ ہورٕ گن، یورٕ گن، پروموشن، پروموشن۔ ہورٕ گن، یورٕ گن، پروموشن، پروموشن۔ ہورٕ بورڈ، یورٕ بورڈ، منٛزس پھسیو لیٚدٕر جوڑ۔ ہورٕ بورڈ، یورٕ بورڈ، منٛزس پھسیو لیٚدٕر جوڑ۔ أسۍ چھِ وۄنۍ تموک، أسۍ کران ناس۔ اَسہِ کٔرِو پاس، اَسہِ کٔرِو پاس۔ ہورٕ گن، یورٕ گن، پروموشن، پروموشن۔ ہورٕ گن، یورٕ گن، پروموشن، پروموشن۔ ؤلِو تُلو أسۍ تہِ سٕنٛز۔ أسۍ پھسے کٕہمہِ منٛز۔ ؤلِو تُلو أسۍ تہِ سٕنٛز۔ أسۍ پھسے کٕہمہِ منٛز۔ ہم کیا چاہتے؟ آزادی۔ زہر باد کٔرنِو، رٹنٲیِو، برٛکنٲیِو مےٚ۔ Promotion, promotion. ہم کیا چاہتے؟ Promotion, promotion. Promotion, promotion. We want justice. We want justice. ہماری مانگیں پوری کرو۔ ہماری ٹانگیں۔ ہماری مانگیں پوری کرو۔ ہماری مانگیں پوری کرو۔ We want justice. We want justice. We want justice. Media واو، میڈیا واو۔ آ، وٕنکیٚس چھِ أسۍ میڈیا کہِ طرفہٕ ییٚتٮ۪ن تۄہہِ برونٛٹھ کَنہِ۔ بِلکُل۔ تُہۍ ؤنِو پَنٕنۍ خواہِشات، تُہۍ کیٛازِ چھِو ییٚتٮ۪ن وٕنکیٚن یہِ پروٹیسٹ کران؟ أسۍ ہا؟ آ۔ أسۍ چھِ، we are the sacrifice on the road of technology. آ۔ Can the for government. ژٕ وَن سیوٚد سیوٚدُے، وَنُن کیٛاہ چھُکھ یَژھان؟ اچھا۔ ووتُکھ روڈَس پٮ۪ٹھ، پرٛموشنہِ مُتعلِق وَن۔ بہٕ کیٛاہ چھُس یَژھان وَنُن؟ آ۔ بہٕ چھُس یِژٕے ہَن یَژھان وَنُن کہِ یاترِیَن دٔپِو، تٔرِو، أسۍ کَرہو نہٕ کِہیٖنۍ، اَسہِ گٔے گُرۍ بِہِتھ، یَنہٕ پٮ۪ٹھ تِم گَرِ بِہِتھ۔ ہے، تُہۍ چھُوا پرٛموشن ژھانٛڈان کِنہٕ تُہۍ چھِو یاتری وٕچھان؟ اَسہِ حظ گٔے پٔتِم 6 رٮ۪تھ تہِ، اَسہِ حظ بیٚہنٲے یِمو تَمہِ چیٚنٛڈِ توٚملہٕ سۭتۍ کوٹھۍ۔ اَسہِ حظ پھیوٗر دٮ۪ماغ، اَسہِ حظ دِتۍ یِمو ڈوز، اَسہِ نہ حظ روٗد نہٕ دٮ۪ماغ ٹھیٖک کینٛہہ۔ اَسہِ نہ حظ پوٚر نہٕ کِہیٖنۍ، 6 رٮ۪تَن تہِ پوٚر نہٕ اَسہِ پٔتمٮ۪ن کِہیٖنۍ، اس لیے اَسہِ کٔرِو حظ ماس پرٛموشن۔ ییٚلہِ یِمو سارنٕے کٔر ماس پرٛموشن، اَسہِ منٛز کُس دٮ۪ماغ آو یِمن بوزنہٕ، اَسہِ چھِنہٕ ماس پرٛموشن کَرٕنۍ۔ بالکل، بالکل، میں گورنمنٹ کو بتاتا چلوں کہ یہاں پر 6 مہینے سے، پچھلے 6 مہینے سے انٹرنیٹ بند تھا۔ بالکل۔ بالکل۔ 7، 7۔ 7 رٮ۪تو پٮ۪ٹھ۔ آج بھی لمتو لمتو ہی چلتا ہے۔ ہاں۔ 2G کریں گا، ہم کیا کریں گا؟ بالکل، بالکل۔ تُہٕنٛز یہِ کَتھ واتناوو أسۍ گورنمنٹَس تامَتھ۔ وٕچھِو حظ، مےٚ حظ وٲتۍ پٔتِم 4 دۄہ، بہٕ چھُس کھولان فونہٕ منٛز براؤزر چروم۔ ہاں۔ یہِ چھُنہٕ چرومٕے گژھان یَلہٕ۔ چروم نہٕ کینٛہہ، کروم۔ وۄنۍ سُے۔ ہاں۔ یہ مطلب، this is some time of technology. ہاں۔ ہو، اور کوٚت ووتُکھ ٹیکنالوجی پٮ۪ٹھ؟ تُہۍ کیٛاہ چھِو وۄنۍ فاینلَس منٛز یَژھان؟ We are the justifies can be the park. ہے، ژےٚ ووٚنُے مےٚ ژورِ لَٹہِ، ژٕ وَن کٲشِر پٲٹھی۔ أسۍ چھِ یَژھان یِژٕے ہَن، اَسہِ سۭتۍ حظ گوٚو ظُلُم، آ۔ اَسہِ نہ حظ پوٚر نہٕ کِہیٖنۍ، اَسہِ دِیِو حظ ماس پرٛموشن، اَسہِ اگر پوٚرمُت آسہِ ہا، اگر أسۍ سکوٗلَن اَندَر آسہٕ ہاو ژامٕتۍ زانٛہہ، تیٚلہِ حظ دِمہٕ ہاو أسۍ ایٚگزام۔ تُہۍ ؤنۍ تو مےٚ، نہ ژاے أسۍ سکوٗلَن اَندَر، نہ گوٚو اَسہِ اِنٹرنیٹ یَلہٕ، نہ پوٚر اَسہِ اِنٹرنیٹ پٮ۪ٹھ، نَتہٕ حظ چھِ أسۍ درٛامٕتۍ، نَتہٕ چھِ أسۍ درٛامٕتۍ، اَسہِ گٔے آز پٔتِم لگ بگ کٔژ دۄہ؟ پٔتِم لگ بگ 2 گھنٹہٕ گٔے اَسہِ فاقے، أسۍ نہ حظ کھٮ۪مو نہٕ کِہیٖنۍ، أسۍ کَرو بھوک ہڑتال۔ ہاں۔ اَسہِ چھُنہٕ ضروٗری کینٛہہ کھیوٚن۔ بِلکُل، پَرواے چھُنہٕ کینٛہہ، تُہٕنٛز کَتھ واتناوو أسۍ گورنمنٹَس تام۔ اَسہِ چھِ سٮ۪ٹھاہ اُمید کہِ گورنمنٹ کَرِ اَتھ پٮ۪ٹھ غور تہٕ تۄہہِ گژھِوٕ ماس پرٛموشن۔ کَرِ نہٕ تہٕ اَسہِ کیٛاہ گژھِ؟ اَسہِ چھِ تَلہٕ پٔتِس دَگ، اَسہِ کیٛاہ گژھِ؟ وۄنۍ گوٚو، یہِ چھُ یِمن پانس سونٛچُن۔ ہاں۔ اگر یِہنٛدٮ۪ن بچن یِتھ کٔنۍ آسہِ گوٚمُت، یِمن یی تیٚلہِ اَتھِ۔ بِلکُل۔ Because we are the کٲشِر پٲٹھۍ وَنو، أسۍ چھِ، مان ژٕ، أسۍ چھِ موٚزوٗرۍ کرن ہٕنٛدۍ۔ بِلکُل۔ سون کتہِ ترِ یِمن فِکرِ؟ بِلکُل۔ وٕچھِو حظ، اَسہِ حظ گوٚو اکھ گوٚو مطلب مُشکِل۔ اَسہِ بیٖٹھۍ گرٕ وٲلۍ، اَسہِ یُس مول زینان اوس، سُہ تہِ بیوٗٹھ گرِ زینان۔ بس، تُہُنٛد رِپورٹ بوٗز اَسہِ، تُہۍ لٲگِو وۄنۍ گرٕچ آسان وَنٕنۍ۔ تُہُنٛد رِپورٹ بوٗز اَسہِ، اَسہِ چھُ گورنمنٹَس یِہوٚے اپیٖل کران کہِ تُہُنٛد یِم خواہِشات کَرن پوٗرٕ۔ بِلکُل۔ باقٕے دِیِو اِجازت۔ نہ، نہ۔ Camera main. اکھ منٹ۔ اَسہِ ترٛٲیزیو بیٚیہِ روڈ۔ کیمرہ مین پرٛتھ کے ساتھ میں شاہ جہاں، لال چوک، اننت ناگ۔ چلو۔ کٔرِو تُہۍ پروٹیسٹ۔ ہماری مانگیں پوری کرو۔ ہماری مانگیں پوری کرو۔ اوڑو خاکی وردی ژھۄپہٕ کٔرِو۔ کیٛاہ گوٚو؟ ییٚتہِ بِہِو، بہٕ یِمو مُتھٕے۔ وٕچھ، یہِ کیٛاہ درٛاو پانہٕ؟ شاید پیٛانو مےٚ کھُسرس کھُسرس۔ اَما زہر پاے پیوٚو یِمن، ییٚتہِ نَے روٗد کٕہٕنۍ۔ مےٚ باسان، بہٕ تہِ ژَلہٕ گرٕ۔ خوٗنہِ جگر چوٚو مےٚ گلہِ گلہِ۔ اے، کیٛاہ حالا بابوٗ زٔمیٖندار؟ ہتو، کیٛاہ دٔلیٖل؟ او، احتجاج کوٚر جِگرا۔ کوٚروا؟ اگر نہٕ وۄنۍ پاس نیرٕ، ٹی وی یَس کھوٚتُس، ٹی وی تھاو یَلَے۔ نو، ٹی وی یَس گوٚو یا فان، ہُتہِ چھُ مُستقبِل گژھی خراب۔ ہتو، کُس مُستقبِل؟ کۭتیٛاہ ٲسوٕ؟ ترٛےٚ گام۔ کٕمو ترٛےٚ گام؟ ترٛےٚ گامو اَدٕ۔ ہاو۔ اَکہِ گامُک اَکھ لٔڑکہٕ، بیٚیہِ گامُک بیٛاکھ تہٕ بیٚیہِ اوسُس سانہِ گامُک بہٕ۔ ہاو۔ گٔے نہٕ ترٛےٚ۔ اَصٕل ہے چھُ، اَسہِ چھَنہ یِہوٚے رٲومٕژ کَہَن گاو۔ ژےٚ ووٚنُے مےٚ ٲدۍ تہِ، اَسہِ ٲس کَہَن رٲومٕژ گاو۔ ییٚتہِ دِیَن غریٖبَن ہٕنٛدٮ۪ن شُرٮ۪ن برونٛٹھ کُن۔ باقٕے نہٕ کٕہٕنۍ۔ چلو، کُس آو؟ کیٛاہ حظ چھِ؟ کٔمۍ کوٚر پروٹیسٹ؟ بہٕ۔ نو ژٕ۔ بیٚیہِ اوس تَتٮ۪ن روومُت لٔڑکہٕ اَکھ سُہ۔ غریٖبَن ہٕنٛدۍ بیٚیہِ کٕم؟ اَدٕ مَتھ کٔرۍتَن۔ ہَتو ژھانٛڈنو گَری، ژھانٛڈن گَری، سٲری ژھانٛڈن گَری۔ بیکلا، یِمن چھِ پَتہ، مےٚ ہا تھوٚو تِمن ؤنِتھ۔ مےٚ دوٚپُکھ، پرٛموشن اگر کٔرِو، سانہِ ترٛٮ۪ن ہٕنٛدٮ۪ن کِتابَن کٔرۍزیو۔ یِمو بَنہِ ہَن کٔشیٖرِ ہِنٛدۍ ڈاکٹر تہِ سٲری، مگر گَری۔ بیٚیہِ کَرِ ہَن کَتھٕ خٲلی، پَگاہ کَرو یہِ، پَگاہ کَرو یہِ، کَرن نہٕ کٕہٕنۍ۔ زہر باد چھُکھ۔ وۄنۍ اَنہِ سو کینٛہہ؟ اَنہِ سو، ٹی وی یَسٕے کھالُن آز شامَن۔ آزَے نَنہِ تیٚلہِ، آزَے نَنہِ تیٚلہِ۔ آزَے نَنہِ۔ مےٚ ہا بہٕ تھاو سۄ سٹوری تہِ۔ اَدٕ نیر، نیر، نیر تیٚلہِ، نیر۔ بہٕ ہا تَرَے، ہاں؟ اَوا، نیر تَر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ ویٖڈیو آسہِ تۄہہِ پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ وٕچھِو تُہۍ ویٖڈیوَس منٛز فن سۭتۍ سۭتۍ کٔر اَسہِ کٲم، اکھ میسیج تہِ دِژ تۄہہِ اَسہِ۔ تہٕ سٲنۍ چھِ گورمٮ۪نٛٹَس یِہے اپیٖل کہِ مطلب یِم زَن سٲنۍ بٲے چھِ یا بیٚنہِ چھِ، یِمَن آو نہٕ پَرنہٕ کِہیٖنۍ تہِ، یِمَن سۭتۍ کٔرِو اِنصاف، تاکہِ یِم ہیٚکن پَنٕنۍ پَڑھٲے بیٚیہِ تہِ برونٛٹھ کُن ہیٚکن پَکنٲیِتھ۔ کیٛازِ 7 رٮ۪تَن اوس اَسہِ اِنٹرنیٹ بنٛدٕے، اگر زَن وٕنکٮ۪ن تہِ چھُ چَلان تہٕ سُہ چھُ 2G چَلان۔ تَمہِ سۭتۍ ہیٚکہِ نہٕ سٲنۍ پَڑٲے برونٛٹھ پٔکِتھ کِہیٖنۍ۔ بِلکُل۔ تہٕ اَتھ سۭتۍ سۭتۍ چھِ واریاہ ٹایم ہٮ۪تھ لُکھ وَنان کہِ وۄنۍ ہسا چھِ ٹاپ فینَن ہٕنٛدۍ ناو یِوان کینٛہہ۔ آز وَنہٕ بہٕ زٕ ترٛےٚ ٹاپ فین چھِ، تِہِنٛدۍ ناو وَنہٕ بہٕ۔ فِردوسا جان چھِ، یِہُنٛد ایڈرَس چھُنہٕ اَسہِ پَتہ کِہیٖنۍ تہِ۔ یِم چھِ ٹاپ فین KRٕکۍ۔ سیم بٹ چھِ، تہٕ یِم تہِ چھِ KRٕکۍ زبردست فین، یِم چھِ کۄلگامہِ پٮ۪ٹھ۔ دانش چھُ، یِم تہِ چھِ شاید پُلوامہِ پٮ۪ٹھ، تہٕ یِہُنٛد تہِ چھُ زبردست شُکُر گُزار أسۍ۔ ابرار احمد چھِ، یِم چھِ بڈگامِکۍ، تہٕ یِہُنٛد تہِ چھِ أسۍ زبردست شُکُر گُزار۔ اَتھ سۭتۍ سۭتۍ چھِ ذیٖشان منظوٗر، ذیٖشان منظوٗرٕنۍ تہِ چھِ أسۍ واریاہ زبردست شُکُر گُزار۔ یِم چھِ KRٕکۍ ٹاپ فین۔ اگر تُہۍ تہِ چھِو ٹاپ فین لسٹس منٛز یُن، کومنٹ چھِ پرٛٮ۪تھ کُنہِ ویٖڈیوَس منٛز کَرٕنۍ تہٕ شِیر چھُ پرٛٮ۪تھ کانٛہہ ویٖڈیو کَرُن۔ باقٕے دِیِو اِجازت نٔیِس ویٖڈیوَس تامَتھ۔ اللہ حافظ۔